تہجد نماز یۄس چھِ، سۄ چھِ یِوان رٲژ ہٕنٛدِس ٲخری حصس منٛز پرنہٕ۔ صحیح حضرت۔ اور دوٚیِم چھُ اتھ منٛز تہجد نماز چھِ نِندرِ ؤتھِتھ یِوان پرنہٕ۔ بے شک حضرت۔ نمازِ تراویح چھِ یِوان شب کِس اول خۄفتن پتے پرنہٕ۔ صحیح حضرت۔ نمازِ تراویح چھِ یِوان خۄفتن پتے پرنہٕ، شب کِس اول حصس منٛز چھِ یِوان۔ بے شک۔ اگرچہِ پتہٕ اتھ منٛز ٲسۍ صحابہ کبار 100 آیت، 200 آیت پران، صحیح۔ تِم ٲسۍ نٮ۪صٕف رٲژ تام پران۔ بے شک۔ یا نٮ۪صٕف رٲژ ہیوٚر تہِ ٲسۍ تام تِم سحرس تام تہِ پران۔ بے شک حضرت۔ رٲتۍ راتس ٲسۍ تِم عبادت کران۔ بے شک حضرت۔ مگر نمازِ تراویح چھِ یِوان کالے پرنہٕ۔ یۄس نمازِ تہجد چھِ، سۄ نمازِ تہجد چھِ یِوان شۄنٛگنہٕ پتہٕ۔ نمازِ تراویح چھِ، یہِ چھِ باجماعت نبی پاک صلی اللہ علیہ وسلمو پٔرمٕژ۔ بے شک حضرت۔ مگر نمازِ تہجد چھُ حضور صلی اللہ علیہ وسلمو اکیلا پٔرمٕژ ہمیشہ۔ صحیح حضرت۔ نبی پاک صلی اللہ علیہ وسلمو چھُ اکیلا پٔرمٕژ۔ یہِ فرق تہِ چھِ اتھ منٛز۔ دوٚیِم فرق چھِ یہِ کہِ، یعنی نبی اکرم صلی اللہ تعالیٰ علیہ وسلم یۄس یہِ نماز ٲسۍ پران، ییٚمہِ ساتہٕ اتھ چھِ روی حدیث کران، یہِ چھُ بخاری شریفس منٛز، رسول اللہ صلی اللہ علیہ وسلم رات کو کس وقت اٹھا کرتے تھے تو آپ نے فرمایا جب مرغ کی اذان سنتے تھے۔ صحیح حضرت۔ ییٚلہِ رسول کریم صلی اللہ علیہ وسلم نماز تہجد پرنہٕ خٲطرٕ ٲسۍ یِوان، ییٚمہِ ساتہٕ کۄکُر اوس بانگ دِوان، تہٕ نبی پاک صلی اللہ علیہ وسلم ٲسۍ تَمہِ ساتہٕ وۄتھان، اوس تِم ٲسۍ پران۔ جبکہ نمازِ تراویح سۄ چھِ کالے یِوان پرنہٕ۔ کالے آسان۔ گوٚو یہِ فرق چھِ، نمازِ تہجد چھُ یِوان یہِ ہسا یہِ نِندرِ پتہٕ پرنہٕ، صحیح۔ نمازِ تراویح چھِ یِوان گۄڈَے پرنہٕ۔ بے شک حضرت۔ نمازِ تہجد یۄس چھِ، سۄ چھِ یِوان اکیلا پرنہٕ، نمازِ تراویح چھِ باجماعت۔ باجماعت۔ یِم فرق چھِ اتھ نمازِ۔ بے شک حضرت، جزاکم اللہ۔